السلام علیکم، welcome to Kashmiri cooking. آز آیَس بہٕ واریاہ ٹایمہٕ پتہٕ ریسِپی ہٮ۪تھ، کیٛازِکہِ تھوڑا ٲس لایفہِ منٛز آوُر تہٕ ییٚمہِ کِنۍ ویٖڈیو ہیٚکہِ نہٕ اپلوڈ کٔرِتھ کِہیٖنۍ۔ آز آیَس بہٕ ونٛدٕچ اکھ مَزٕدار ریسِپی ہٮ۪تھ، سُہ گٔے بَتہٕ کھٔج ریسِپی۔ ؤلِو أسۍ کَرو شروٗع۔ یہِ وٕچھِو، یہِ بَتُک کوٚر اَسہِ گۄڈٕنٮ۪تھٕے ذبح تہٕ ییٚمہِ پتہٕ ترٛاوُن أسۍ یہِ گرم آبَس منٛز۔ آب گژھِ آسُن واریاہ گرم تہٕ اَتھ آبَس منٛز ڈُباوُن أسۍ یہِ بَتُک تہٕ تھاوُن اَتھ گرم آبَس منٛز 5 یا 10 مِنٹَن۔ وۄنۍ لوٚگ بَتُک نرم گژھنہِ، اَتھ ہٮ۪کَن یِم تیٖرۍ آرام سان وۄنۍ ؤتھِتھ۔ دَپان بَتہٕ کھٔج گژھن تیٖرِ تُلنہِ اَصٕل پٲٹھۍ، اَمہِ سۭتۍ چھِ بَتُک ییٚلہِ رَنان چھِ، اَتھ چھِ واریاہ اَصٕل ٹیسٹ گژھان۔ نَتہٕ چھِ أسۍ کۄکرَس تُلان ژَم ہٮ۪تھ تھوٚد، مگر بَتہٕ کھٔج گژھِ نہٕ تہِ کَرُن کِہیٖنۍ۔ یہِ وٕچھِو، یِم تُج اَسہِ یَتھ تیٖرِ اَکہِ اَکہِ سارِ تھوٚد۔ گرم آبَس منٛز ترٛاونہٕ سۭتۍ چھِ تیٖرِ واریاہ نرم گژھان تہٕ ایٖزیٖلی وۄتھان أمِس بَتہٕ کھٔژ پٮ۪ٹھ۔ وۄنۍ تُلوس أسۍ یہِ لیٚدٕر، یُس یہِ أمِس بَتہٕ کھٔژ پٮ۪ٹھ چھِ آسان، یہِ لیٚدُر ہنا، یہِ تُلوس أسۍ شرٛاکہِ سۭتۍ زٕلوس تہٕ کَرون بَتُک صاف۔ یہِ وٕچھِو، بَتہٕ کھٔج چھِ دَپان وَنٛدَس منٛز تہٕ ہردَس منٛز واریاہ اَصٕل مَزٕ گژھان۔ کٔشیٖرِ منٛز چھِ واریاہ تیز وَنٛدٕ تہٕ وۄنۍ بَناوو أسۍ یہِ بَتُک۔ یہِ وٕچھِو، یِتھَے پٲٹھۍ تُلو أسۍ ییٚمِس یہِ لیٚدُر مَل سورُے تھوٚد۔ یہِ وٕچھِو، کیُتھ گوٚو بَتُک صاف۔ تہٕ ییٚمہِ پَتہٕ کَرو أسۍ کٲم، وۄنۍ دِمو أسۍ بَتہٕ کھٔژ یہِ بُزون، اَتھ دِمو أسۍ گیسَس پٮ۪ٹھ تاو۔ اگر تۄہہِ کُنہِ جایہِ کینٛہہ نار آسیو، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ تہِ تاو دِتھ۔ یِم نِچ نِچ تیٖرِ ییٚمہِ بَتہٕ کھٔژ چھِ آسان، یِم چھِ دَزان یِتھ پٲٹھۍ۔ بیٚیہِ یُس بَتہٕ کھٔژ فیٹ چھُ آسان، یہِ چھُ میلٹ گژھان۔ یہِ وٕچھِو، بَتَکھ کیُتھ گوٚو بُزِتھ۔ وٕچھِو، أمِس چھِ یہِ، یُس فیٹ چھُ اَمیُک، یہِ چھُ میلٹ گژھان۔ تہٕ ییٚمہِ پَتہٕ کَرو أسۍ بَتہٕ کھٔژ نِکۍ نِکۍ پیٖس۔ تُہۍ کٔرِو پیٖس پنٛنہِ ایکارڈِنٛگ۔ أڑۍ چھِ بٔڑۍ پیٖس بَناوان، لۄکٕٹۍ پیٖس بَناوان، سُہ چھُو تۄہہِ پَنٕنۍ مرضی۔ یِم کوٚر اَسہِ بَتہٕ کھٔژ نیُک نیُک۔ بَتہٕ کھٔکۍ پیٖس تُلو أسۍ تھوٚد تہٕ وۄنۍ اَنو أسۍ اَکھ بانہٕ۔ یہِ تُل مےٚ پرٛٮ۪شَر۔ پرٛٮ۪شرَس منٛز اوٚن اَسہِ آب تہٕ اَتھ منٛز ترٛاوو أسۍ لیٚدرِ چَمچہٕ۔ لیٚدٕر ترٛٲیِو تُہۍ پنٛنہِ حِساب، بیٚیہِ ترٛاووس نُن چَمچہٕ زٕ، نوٗن تہِ ترٛاوو أسۍ پنٛنہِ حِساب۔ تہٕ ییٚمہِ پَتہٕ ترٛاوو یہِ بَتُک اَتھ آبَس منٛز۔ بَتُک ترٛوو مےٚ یَتھ آبَس منٛز۔ وۄنۍ کھالو أسۍ یہِ بَتُک گیسَس تہٕ دِموس گرٛٮ۪کھ۔ یِتھ پٲٹھۍ أسۍ نارمٔلی کۄکرَس چھِ گرٛٮ۪کھ دِوان، تِتھَے پٲٹھۍ۔ یہِ لٔج بَتہٕ کھٔژ گرٛٮ۪کھ تہٕ اَمہِ لیٚدرِ آبہٕ منٛز کوٚڑ اَسہِ یہِ نٮ۪بَر۔ کَرایہِ منٛز نِمو أسۍ تیٖل تہٕ دِمو اَتھ کۄکرَس تٔلیُن۔ تٔلیُن چھُ کۄکرَس، بَتہٕ کھٔژ سوری، اَصٕل دیُن۔ بَتُک چھُ اِنسان کُنہِ کُنہِ ساتہٕ رَنان تہٕ تَوَے چھُ اِنسانَس زیادٕ عادت گژھان کۄکُر وَننَس۔ تہٕ یہِ دیُت اَسہِ بَتہٕ کھٔژ اَصٕل پٲٹھۍ تٔلیُن۔ وۄنۍ بَتہٕ کھٔژ تٔلیُن لوٚگ تہٕ یہِ سامان چھُ اَسہِ ضوٚرَتھ۔ یِم نی مےٚ مصالہٕ، رُہَن نیوٗ مےٚ، گَنٛڈٕ ترٛےٚ نی مےٚ تہٕ بیٚیہِ تٔلِتھ بَتُک۔ تہٕ وۄنۍ نِمو أسۍ بیٚکِس کَرایہِ منٛز، نی اَسہِ تیٖلَس منٛز ترٛٲے اَسہِ گَنٛڈٕ تہٕ گَنٛڈَن دِمو تٔلیُن، سۭتۍ ترٛاووس رُہَن تہِ۔ یہِ ترٛوو رُہَن تہٕ گَنٛڈٕ۔ اگر تۄہہِ گارلِک أدرَک پیسٹ تہِ آسہِ، تُہۍ ہیٚکِو سُہ تہِ ترٛٲوِتھ۔ مصالہٕ تہِ ترٛووُس سۭتۍ تہٕ دِموس تٔلیُن۔ وۄنۍ ترٛاووس ٹماٹر پیسٹ۔ اگر نہٕ تۄہہِ ٹمیٹو پیسٹ آسہِ کِہیٖنۍ، تُہۍ ہیٚکِو اَتھ ہُتھ پٲٹھۍ تہِ ٹمیٹو ترٛٲوِتھ یا گَرِ ٹمیٹو پیسٹ بَنٲیِتھ سُہ ترٛٲوِتھ، یا تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ، ضروٗری چھُنہٕ کِہیٖنۍ۔ مگر ٹماٹرو سۭتۍ چھُ تھوڑا اَتھ اَصٕل ٹیسٹ گژھان، تہٕ اَمہِ کِنۍ ترٛوو اَسہِ اَتھ ٹماٹر تہِ۔ وۄنۍ ترٛاووس مرژٕوانٛگُن پنٛنہِ ٹیسٹ حِساب، یہِ چھُ یُس یُتھ مرژٕوانٛگُن کھیٚیہِ۔ وۄنۍ دِمو یِمَن مرژٕوانٛگنَن تہِ تٔلیُن۔ تہٕ وۄنۍ ترٛاوو بَتُک، أسۍ ترٛاوو اَتھ لیٚدرِ آبَس منٛز، یُس اَسہِ لیٚدرِ آب گۄڈٕنٮ۪تھٕے اوس بَتہٕ کھٔژ خٲطرٕ تیار کوٚرمُت، یُس تٔلِتھ بَتُک اوس، یِہوٚے ترٛاوو أسۍ اَتھ منٛز۔ ییٚمہِ پَتہٕ ترٛاوو یُس اَسہِ یہِ پیسٹ بَنوو گَنٛڈَن ہُنٛد، تہٕ یِہوٚے ترٛاوو۔ یہِ بَنوو نہٕ اَسہِ پیسٹ کِہیٖنۍ، سوری، یِہوٚے یہِ گَنٛڈٕ یُس اَسہِ تٔلۍ ٹماٹر پیسٹَس سۭتۍ، یِمَے ترٛاوو أسۍ اَتھ سۭتۍ۔ تہٕ وۄنۍ دِمو کۄکرَس سِٹیٖم، کیٛازِکہِ کۄکُر چھُ آسان ہارڈ۔ اَتھ دِمو أسۍ ترٛےٚ ٹُو ژور سِٹیٖم، یہِ چھُ ڈِپٮ۪نٛڈ کَران کۄکرَس کیُتھ لَگہِ۔ تُہۍ ہیٚکِو منٛزٕ سِٹیٖم مٕژرٲیِتھ تہِ وٕچھِتھ کہِ کۄکرَس اگر پاکھ آسہِ لوٚگمُت، تہٕ تیٚلہِ چھُس نہٕ بیٚیہِ سِٹیٖم دِنۍ کِہیٖنۍ، نَتہٕ اگر نہٕ لوٚگمُت آسٮ۪س کِہیٖنۍ، تہٕ تیٚلہِ ہٮ۪کوس بیٚیہِ سِٹیٖم دِتھ۔ یہِ وٕچھو أسۍ کۄکرَس چھا لوٚگمُت پاکھ۔ کۄکرَس چھُ پاکھ لوٚگمُت۔ تہٕ وۄنۍ کَرو أسۍ کۄکُر سٔرو۔ اُمید چھم کہِ تۄہہِ آسیو یہِ ریسِپی آمٕژ پسنٛد۔ میٛٲنۍ چینل کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، لایک کٔرِو، سبسکرایب کٔرِو۔